اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ کٔرِو سا تُہۍ بچو کِتاب، یہِ چھُ فٔسٹ پرٛایمری ہُنٛد اُردو، پیج نمبر چھِ 63۔ راتھ ٲسۍ أسۍ پَران، راتھ پَریو اَسہِ کافَس تام، آز چھُ اَسہِ پَرُن کیف۔ یِم گٔے حروفِ تہجی، حروفِ تہجی ٲسۍ نہ أسۍ پَران۔ راتھ وٲتۍ أسۍ کافَس تامَتھ، آز کیٛاہ چھُ اَسہِ پَرُن؟ کیف۔ وٕچھو أسۍ کیفَس پٮ۪ٹھ کُس کُس لفظ چھِ یِوان۔ کیفَس پٮ۪ٹھ چھِ یِوان واریاہ لفظ، مگر یِمو چھُکھ ییٚتہِ تھٲومٕتۍ زٕے لفظ دِتھ، کیف سے کویل، کیف سے کان۔ کیف سۭتۍ ہسا چھِ أسۍ لیکھان کویل تہِ، کیف سۭتۍ ہسا چھِ أسۍ لیکھان کان تہِ۔ کویل چھِ وَنان کُکلہِ، یُس یَتھ رنٛگَس پٮ۪ٹھ چھِ، کیسوٗ رنٛگَس پٮ۪ٹھ۔ کان چھِ وَنان، ییٚمہِ سۭتۍ أسۍ بوزان چھِ، یہِ چھِ اِنسانَس جسمُک اَکھ حِصہٕ، کان۔ اِنٛگلِش پٲٹھۍ چھِ اَتھ وَنان اِیر۔ یِتھَے کٔنۍ چھِ یہِ، کیف سے کویل کی کو کو، کیف سے کویل کی کو کو، کان لگا کے سن لے تو، کان لگا کے سن لے تو، من اپنا بہلائیں گے، گیت خوشی کے گائیں گے۔ دَپان کیف سۭتۍ ہسا چھِ کویل، یہِ چھِ أمِس تِژھ آواز، اَصٕل آواز، مٔدٕر آواز، کَن لگٲیِتھ، مطلب، کَن دِتھ بوز سا ژٕ أمۍ سٕنٛز آواز، پَنُن دِل بہلاونہٕ، شاد کرنہٕ خٲطرٕ۔ پَتہٕ گٮ۪وو أسۍ خوشی ہٕنٛز گیٖت۔ یِتھَے کٔنۍ چھِ گاف سے گائے، گاف سے گُر، گاف سے گائے، گاف سے گُر۔ گاے چھِ وَنان، یُس اَسہِ دۄد چھِ دِوان، یُس أسۍ گَرِ رَچھان چھِ، گُر چھِ وَنان، یہِ چھِ أمِس گایہِ أسۍ دانہ دِوان۔ تہٕ مطلب، یہِ چھِ أسۍ أمِس گایہِ دِوان کھٮ۪نَس۔ گاف سے گائے ہماری ہے، دَپان گاف سۭتۍ ہسا چھِ أسۍ لیکھان گاے، یہِ ہسا چھِ سٲنۍ۔ صورت اس کی پیاری ہے، یُس أمِس گٲو ہٕنٛز یہِ صوٗرت چھِ، یہِ چھِ واریاہ ٹٲٹھ، واریاہ اَصٕل صوٗرت چھِ أمۍ سٕنٛز۔ گُڑ اس کو کھلائیں گے، أسۍ چھِ أمِس یہِ گُڑ، مطلب، دِوان۔ گیت خوشی کے گائیں گے، پَتہٕ چھِ أسۍ خوشی ہٕنٛز گیٖت ہٮ۪کان، پَتہٕ چھِ أسۍ خوشی ہٕنٛز گیٖت گٮ۪وان۔ گاف سے گائے ہماری ہے، صورت اس کی پیاری ہے، گُڑ اس کو کھلائیں گے، گیت خوشی کے گائیں گے۔ آز پَرو یُتُے، باقٕے وَسَلام۔